عيسو تو سيرك رسول الله صلى الله عليه وسلم كم قد حالس من ضرور أمي تشيزك تخيال دبن صور أيضا برو يعني كي تشريف شريف نقبة صور أيضا صور دا برو خد زادة فاما و جسماني مبارك استقليف سندر آو پیغمبر بیمار يش سوين موج کرن بيان حضرت عائشة رضي الله تعالى دبن يب هو بیمار پیغمبر بارك صلى الله عليه وسلم مترا صادر روزي مبارك اسپٹ مين اس حجرس مچ تشريف تھئی مگر يس يتس كاشر پر چونن تول تراو يتس ونن كان امي شاسو چوي تول تراو منزون هر تھيو منزون سوي يش اس كاش اس کلچر اس مزيم الفاظ تران استعمال مگر سوي موج کرن اس بیان دبل يلي مي صادر تر پیغمبر اس تراون ان پتہ سمز منٹ زمينٹ گسا يم اس گئی تولاني صادر تھوت ان پتہ بش تراون محمد رسول الله يعني کہ بے چینی اور کمال ہز نبی رحمت صلی اللہ علیہ وسلم تکلیف شدت اس فن فان شدت اس تکلیف سندر ایم پتن اس بے یہ صادق تر زمین اٹ کچھ دل کے صادق تو لتھو پتہ اس بے تر ور صادق تبن حضرت عائشہ تام صاحب کو جس مس کے صحاب یتھی پیغمبر کریم صادق تو ایم پتہ مش برو کن کے اصل خبر آمد ادي گئی زمانی مبارک الفاظ بیان فرمو اللہ نت اللہ علی یہود و النصارى لعنت سنت من یہود بیت من نصارى اتخذوا قبور انبیائهم مساجدا یمو پنن پیغمبرن ہزن قبرن پر عبادت کر یمو پنن پیغمبرن ہزن قبرن سجدہ گا بنو عبادت گا بنو لعنت سنت من یہود انت نصارى قبر بن جن بوت ایمان یا رب ایمان یا صحابو مسجد کر جاؤں تی یہود یا پنن پیغمبر سکور مسجد کر جاؤں تی نصارا اور بکرو توئی سوال پنو ٹاٹیو پنو مسلمانو پنو بزرگو پنو محترمو ات حال سات بیماری مست کم چیز تو خیال محمد رسول اللہ صلی اللہ السلام علیکم ورحمۃ اللہ وبرکاتہ الحمد لله الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله أما بعد يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا والنساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي
رب زدني علما سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. ألا فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار. قال الله تعالى في الكلام المجيد والفرقان الحميد: فأعوذ بالله من الشيطان الرجيم. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. اللهم اجعل القرآن الذي ربي قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات برحمتك يا أرحم الراحمين. اللهم ارحمنا اللهم ارحم حالنا وارحم عيالنا وأولادنا أنت خير الراحمين. وفز حالنا وفز عيالنا وفز أولادنا وأموالنا أنت خير الحافظين. اللهم اشف مرضانا ومرضى المسلمين. اللهم اشف مرضانا ومرضى الحاضرين. اللهم اشف مرضانا ومرضى السائلين. اللهم لا تقتلنا بغضبك ولا تهلكنا بعذابك. اللهم إنا نعوذ بك من جهد البلاء ودرك الشقاء وسوء القضاء وشماتة الأعداء. اللهم إنا نعوذ بك من فتنة الدنيا والآخرة. اللهم إنا نعوذ بك من شر فتنة الدنيا والآخرة. اللهم إنا نعوذ بك من كل شر وتقبل منا إنك أنت السميع العليم. بشمار تعریف اللہ تعالیٰ اس کو دی، لا تعداد درود و سلام برزا کے اقدس و اطہر محمد رسول اللہ صلی اللہ علیہ وسلم. تمس عظیم پیغمبرس یہ سون رہبر رہنما و تحاوک مذہب دار امام اعظم قائد اعظم ہر کن شعبس اندر رہبری تو رہنمائی کرن وول بہترین یس متعلق اللہ تعالیٰ تھی پنس مقدس کلامس مز پانے بیان فرمو: لقد كان لكم في رسول الله اسوة حسنة. تہذی زندگی ہندس پہ کن شعبس اندر تھی نمون محمد رسول اللہ. یت اس رہبری کر ہر کن شعبس اندر تت کھس باخبر تمو کتو نش تمو حالاتو نش یم اللہ تعالیٰ وحی کر رسول اکرم صلی اللہ علیہ وسلم یعنی یہند یمن کتھن تو یمن فرموداتن ہند تعلق سانس مستقبل یعنی ین ول زمان تم پیشن گوئی تی کر پیغمبر برحکو صلی اللہ علیہ وسلم تم پیشن گوئی تیشن بذریعہ وحی باخبر کورمت آسن اللہ تعالیٰ پن پیغمبر کہ تھون الٹ پن امت یہ اس اللہ تعالیٰ مہربان گومت یم اس پیغمبر سوز تیوت یم پیغمبر اس تمو کتھو نش تو تمو حالاتو نش تہ باخبر کر یم چودہ شیت وری پتہ یی ہن آج ساڑھ چودہ شیت وری پتہ تہ تم خبر اس وچھان تمن حالاتن ہند مشاہدہ کران یمن حالاتن ہن پیشن گوئی کرمس محمد عربی صلی اللہ علیہ وسلم. بس ون پنہ سماج کت بس پن کلچر کت ہندس پکس نظر پنس دوں کن توقع پہ کھانا مخصوص عیام مخصوص عیام یا ون کھانا
پتہٕ ییٚلہِ أسۍ وٕچھان چھِ کیٛاہ چھُ گژھان چاہے سوشَل میٖڈیا تھرٛوٗ یا گرٛاوُنٛڈ لٮ۪ولہِ پٮ۪ٹھ کیٛاہ چھُ پرٛٮ۪کٹِکَل آسان پَتہٕ چھُ اِنسان حٲران گژھان أکِس چیٖزَس منٛز حٲران چھُ گژھان مگر یَپٲرۍ چھِ ییٚلہِ نظر چھِ دِوان کیٛاہ فرمو رسوٗلِ اکرم صلی اللہ علیہ وسلم تیٚلہِ چھُ اِنسان بیٚیہِ گژھان مُطمعین چھُ گژھان نہ یہِ چھُ وٕچھُن تیٚلہِ چھُ اِنسان دَپان یہِ چیٖز چھُ لٲزمی وٕچھُن تۄہہِ آسہِ مُشٲہدٕ کوٚرمُت یا چھِ کُنہِ جایہِ یِوان یِمن ییٚلہِ مخصوٗص کیٚنٛہہ عیام چھِ آسان ییٚتہِ کَلچرل لیولہِ پٮ۪ٹھ ٲسۍتن یا بیٚیہِ کُنہِ لیولہِ پٮ۪ٹھ یا تَتھ دیٖنُک ناو ٲسۍتن تیٚلہِ چھِ أسۍ وٕچھان واریاہن جاین چھُ یہِ لَبنہٕ یِوان چاہے تقاریٖرن اَندر یا تقاریٖبن اَندر یا چھُ آسان کُنہِ جایہِ توحیٖدَس نۄقصان گژھان یا چھُ کُنہِ جایہِ سۄنتَس نۄقصان یا چھُ یِوان سۄ 1450 ؤری گٔژھِتھ صحابن ہُنٛد ذات ڈِسکَس کٔرِتھ نوٚقُس کَڑنہٕ یِوان صحابس تۄہہِ چھا پَتہ تُہۍ کَتھ زمانَس منٛز چھُ اَتھ حظ گژھِ پانہٕ تہِ سَنُن أسۍ نہ حظ چھِنہٕ اللہ تعالیٰ ہن پٲدٕ کٔرمٕتۍ اَمے یوت خٲطرٕ صرف کیٚنٛہہ کھیوٚن تہٕ چھوٚن تہٕ شۄنٛگُن نہ اللہ تعالیٰ چھُ دَپان وما خلق الجن والانس الا ليعبدون مےٚ کٔرمو تۄہہِ اَمہِ غرضہٕ پٲدٕ تُہۍ گُزٲرِو پَنٕنۍ زِندگی میانہِ مرضی اَصٕل مقصد چھُنہٕ یِہوے اگر أسۍ تٔہٕنٛدِ گژھِ خلاف اَسہِ کیاہ فٲیدٕ زِندٕ روزُن اللہ کی قسم چھُنہٕ فٲیدٕ اَسہِ چھُ نۄقصان اگر کٲنٛسہِ اِنسانَس اللہ تعالیٰ دی شیٖت ؤری شیٖتن ؤرین یہِ نہٕ یہِ بازٕ یہِ کَرِ اللہ تعالیٰ بَنے باغی أمِس کیاہ فٲیدٕ آو یِم شیٖت ؤری گُزارٕنۍ بٔلکہِ وبالی جان چھُ أمِس اکھ اکھ مِنٹ تہٕ اکھ اکھ ژُہ گژھان تیٖتِس چھُ أمِس حِساب دیُن در دربارِ حضرتہِ اللہ جل جلالہ ترٛٮ۪ن چیٖزن چھُ اصل دیٖن ناو قول اللہ چھِ حظ کِنہٕ بہٕ چھُس غلط وَنان ییٚتٮ۪تھ بہٕ کُنہِ جایہِ غلط وَنہٕ الحمدُاللہ یَتھ منٛز چھُ میانہِ کھۄتہٕ زیادٕ عٲمِل تہٕ عٲبِد تِم وَنن مےٚ نٮ۪ماز پٔرِتھ بہٕ وَنہٕ جُمعہ دۄہ نہ حظ یہِ ووٚن مےٚ غلط وقال رسول اللہ صلی اللہ علیہ وسلم بیٚیہِ فہمہِ صحابہ فہمہِ صحابہ دٔپِتھ گوٚو حدیٖثس کیاہ سَمٕج صحابو یہِ بَنیو دیٖن تُہۍ ؤنِو کیازِ بَنیو صحابن ہُنٛد فہم اَسہِ خٲطرٕ دیٖن تِمن اوس برونٛٹھ کَنۍ محمد رسول اللہ صلی اللہ علیہ وسلم نبی اوس تِمن وٕچھان مےٚ فرمو یِمو کیاہ کوٚر تَتھ اگر تِمو غلط آسہِ ہا کوٚرمُت تیٚلہِ اوس ٹوکان تِمن پیغمبر نہ یِمو یہِ ووٚنمو بیٚیہِ چھِ بیٛاکھ گارَنٹی صحابن اکھ گارَنٹی قرآنِ مجیٖدَس منٛز اعلان اللہ تعالیٰ کران یا رسول اللہ اکھ چھُس بہٕ یِمن رٲز مہاجرن بیٚیہِ چھُس انصارن تہِ رٲز یِمن چانٮ۪ن صحابن والذین تبعوهم بإحسان رضی اللہ عنہ بیٚیہِ یِم صحابن ہُنٛد تعلیٖم رَٹن تِمن ہِنٛز اتباع کرن تِمن تہِ چھُسے بہٕ رٲز یا رسول اللہ مےٚ چھُ اکھ یہِ بَنیو اکھ منہج صحابن ہُنٛد طٔریٖقہٕ رَٹُن بَنیو منہج اور سُہ منہج یَتھ اللہ تعالیٰ ہن دِژ گارنٹی کہِ بہٕ چھُس یِمن رٲز تُہۍ کۭتیاہ خۄش قٕسمت ٲسِو تیٚلہِ ییٚلہِ تۄہہِ صحابن سۭتۍ محبت آسہِ بیٚیہِ ٲسِو دَپان اَتھ حدیٖثس کیاہ سَمٕج صحابو أسۍ مانو تی تھٲے تو پارٹی یو یہِ چھُنہ صحیح تھٲے تو ہُہ مسلکٕکۍ مولوی کیاہ چھِ سَمجان ہُہ مسلکُک مولوی کیاہ چھُ سَمجان یہِ تھٲے تو دۄن مِنٹن یوکُن تُہۍ وٕچھتو اَتھ حدیٖثس کیاہ سَمٕج ابوٗ بکری صدیٖق تُہۍ وٕچھتو اَتھ قرآنِ مجیٖد تہِ آیہِ تہِ یُس بہٕ آز 1450 ؤری گٔژھِتھ چھُس آز خۄطبہِ ہیٚرِ پٮ۪ٹھ ترجمہ کران تعویٖل کران پتہٕ کمہِ اینگلہٕ چھُسس تعویٖل کران پتہٕ چھُے ژےٚ مےٚ سۭتۍ گژھان اِختِلاف مگر بہٕ چھُسے یورٕ وَنان بہٕ چھُسے وَنان ژٕ وٕچھ ژےٚ نِش چھُ نُسخہٕ ژٕ وٕچھ صحابو کیاہ سَمٕج اَتھ آیتس تی چھُ دِ میون رٔٹزیو نہٕ بہٕ چھُسو تۄہہِ وَنان یہِ بہٕ وَنو نہ پَنُن ترجم تہٕ تعمیٖل قۄرانَس حدیٖثس یہِ دٔپزیو نہ یہِ تھاو یوکُن أسۍ وٕچھو ابوٗ بکرِ صدیٖقن کیاہ سَمٕج اَتھ آیتس أسۍ وٕچھو نبی سٕنٛدیو باقٕے صحابو کیاہ چھُ سَمجمُت یہِ چھُ دیٖن قۄرانَس منٛزٕے یوت چھِ حظ صحابن گارنٹی رٲز آسنٕچ کِنہٕ حدیٖثس منٛز تہِ چھِ حدیٖثس منٛز تہِ فرمو رسوٗلِ اکرم میٲنۍ صحاب چھُ یِم چھُ اَمُن میٲنِس اُمَتَس یہِ کِتھ کٔنۍ چھُ اَمُن اگر اُمَت ژھارِ صحابن ہُنٛد طٔریٖقہٕ تیٚلہِ چھُ اَتھ منٛز اَمُن فساد چھُم نہٕ کیٚنٛہہ ییٚلہِ صحابہٕ أتھی یِن ترٛاونہٕ صحابن نوٚقُس یِن کَڑنہٕ تیٚلہِ گژھن مُختٔلِف وَتہٕ اِختِیار یہِ رَٹہِ ہُمہِ سٕنٛز یہِ رَٹہِ ہُمہِ سٕنٛز اَتہِ گژھِ اِختِحاد کِنہٕ اَتہِ گژھِ اِختِلاف اَتہِ گژھِ اِختِلاف مگر ییٚلہِ أسۍ وٕچھان چھِ کُنہِ جایہِ
دین کسی ناوس پہ توحید سنت یا صحابن ہندس معاملس مز اللہ کی قسم چھ انسان حیران گسان پچ دکھ گس دلس دکھ گس فرمو محمد الرسول اللہ صلی اللہ علیہ وسلم فرمو کہ زمان چھین وہ مگر حذیفہ ابن یمان کرن ام برو بیان دبن زہدیس کرب امت از بیان مینو یارو دوستو پنن دوستن ونن یم تم ساتھ سہاو تمن فرمو حذیفہ ابن یمان دبن زہدیس کرو با بیان زہدیس آت حدیث وچو میں تمیو حال پنو چشمو تگو یہ وچ میں مگر بیا حدیث اس با انتظار از گچا کن نن گچ کار گچ تچتا چھس با وچان کار گچ سہی گچ ہاتی کے جو اس نے نبی سن فرمی حذیفہ ابن یمان کران بیان اسی فرمو ایک دا اکیس حدیث مبارکہ سندر زہدیث قریق بیان فرمو ان الامانت نزل فی جدر قلوب الرجال شخص ہندن لوکن ہندن دلن اندر رب العالمین ترو امانت ات کورن امانت ناو سزنجو خوش قسمت ام پت ونو نبا یمیس یہ اللہ تعالیٰ نے دولت کر نصیب حذیفہ ابن یمان کرن بیان دپن نبی رحمتو فرمو ان الامانت نزلت فی جذر قلوب الرجال لوکن ہندن دلن اندر ترو رب العالمین امانت یو کیا چھو یو کو زائنے اللہ تطرس رسول مگر یلی رسول باخبر کرنا پنن صحابن سو کیا چھو امانت بچو کت پوچ کرک بزاحت امانت سی این امانتن کیا ہچنے صحاب حضرت حذیفہ کرن بیان ثم علموا من القران ثم علموا من السنه توجہ تھیزو تہ مے کن توجہ پورو گوش گوش رز جمع یہ چھ جمعہ دون گھنٹہ آسان ہفتس کرو انشاءاللہ گنہن مغفرت انشاءاللہ دھیان تھیزو مے نبی سن یہ صحابی کرن امانت است تشرید منی ہندن دلن اندر یہ امانت چھو این امانتن دی سو گریخ این امانت مچی یہ وضاحت کیا وضاحت چھے سم علمو من القرآن اس ہچ قرآن اس سون قرآن چھو سون دین این امانت سید سم علمو من السنة ان پت زون اس سنت رسول صلی اللہ علیہ وسلم تریم چیز چون حدیث مبارک اسمان صحابی رسول ان قرمت بیان یہ تجاو یار یہ چھو بز کات اس کی زمان پز کت من پتا نار للمن اتن مز نار للمن یہ ونو برو کن یہ باشا میں یو یو نار کت کو چھ تمہ دو فرمومت پیغمبر اللہ یو باشا اتم چھ صحابی رسول کرن وضاحت دون چیزن مز امی امانت سے کیا ہچس اخشش قرآن بے ہچ سنت مگر دیم حدیث فرمو رسول اکرم صلی اللہ علیہ وسلم فرمو اخ زمان واتیو میانیو صحابو اخ زمان واتیو ینام الرجل نومت نفر شنگ امی ساسی یہ امانت دل سندر یہ شنگ یاسی نندری مرس فتقبض الامانت من قلبه اللہ تعالیٰ قلی امی سرات کتو یہ امانت نبر یمس امانت نبر نیری تمس تن چھو دویو چیزو نش ات گستون یار سکاری قران چ آئی کی تی مخالفت سکاری سنت رسول است مخالفت میں ان متاب تو چھجے میں کم دیاں سکاری قران چ آئی کی تی مخالفت تے غلط ترجم ہے بابان نہیں ہے سکاری سنت رسول است مخالفت دبی کو تفرق پھلا انی کو فتنہ پھلا یہ گئی امت چھل کر یہ سنت منوس مگر نبی سن شاگرد تو سٹوڈنٹ چھ ونان یلی امانت ہاسی دلس مز تیل چھ قرآن تو تیل چھ سنت تے تمس نش یمس امانت نبر نیری ام پت کر بیس حدیثس مز بیان و یقبض العلم تک نیری علم نبر بی کیا گچ و تظہر الفتن تک گسن فتن برپا گو یمس امانت نبر نیری تک کیا کر سٹیل فتن برپا ام پت فرمو رسول اکرم صلی اللہ علیہ وسلم وَيُلْقَ الشُّهُورَ اللہ اکبر کیا فرمو تم سات محمد الرسول اللہ تہندی دلس مز بڑو بدل بدل ہرس لالچ مفاد پرستی میں چھ یہ پھری چھ ونان سنت یہ چھ میں ٹھور
یہ چھ ون قرآن یہ مے تھور سہ کر زبردست ات خلاف پروپگنڈا سوری میڈیا ات خلاف سوری میڈیا لوگمت تمس بڑن خواہشات تمس آسن مختلف مفادات یمس امانت دل مز نیر نیبر پت کیا لگ سہ کت کارس سہ لگ اچھ توحید سنتس خلاف سہ لگ اچھ قرآن سنت ون ولس خلاف سہ آمس کن نت کن رنگ بدنام یس کر بے عزت یس کرپر یس کر نقصان یس واتن سہ پت یہ فرمو رسول اکرم حتیٰ کہ حالات واتن تو پیٹ وَيَكْثُرُ الْحَرْجُ قتل غارت گلی گھ زبردست گھ قتل غارت گلی صحاب گئی حیران دوپک وم الحرج یا رسول یہ حرج کیا حض گو فرمو قال القتل حرج گو قتل مگر کیا حالت لا یدر القاتل فیما قتل قتل کرن ولس آس نا پی بکیا چھس قتل پی آس ولل مقتول فیما قتل ناس مرن ولس پتہ بہ کت پہ مورا ناس مارن ولس پتہ ناس مرن ولس پتہ ام پت فرمان اس محمد رسول اللہ وقال بادروا بالاعمال فتنا یتس فتن کس دورس مز روزو محو آور عمل اتن تضاد ست روزو اتن فتن ست روزو تھی لگ زو آور عبادت ست عمل ست رچن عمل ست تاز یصبح الرجل مومنا ویمسی کافر اللہ اکبر کیا فرمو تم سات محمد عربی وسلم فرمو فتن زمانہ اس وی تھی روزو آور عمل ست اگر تھی بی کن ست روزو شام نیرو دسل کامہ تہ بت ست سام صبح نیرو یل تھی شام وقت تھی اسو کافر یصبح الرجل فيها مؤمنا ويمسي كافر ات فتنه شاش مؤمن مگر گھر واقع شاشی کیاز تمس نے دوس کت بولمت گوڑ کت کورمت سپورٹ کت خلاف اس دوس آور رودمت پروپگنڈا کری کری قرآن ون کت تمس خلاف سنت ون کت تمس خلاف تم کون گدومی رائے نبر سو ووت گھر روپیہ ساس زون مگر دین نش چھولن ات یصبح الرجل فيها مؤمنا ويمسي كافر شامس واتی گھر کافر مگر وہ کر بات سوال تر اگر پیغمبر تم سات فرمو مکس مز اعلان فرمو مے دیت اللہ تعالی ہن اجازت نیر ز کر ہجرت ساو تنگ ز کر فتنہ سندر یمو شکار یمو مشرکو یمو مکیو مکھی مشرکو کر ز پریشان ز چل ہز یا رسول اللہ صلی اللہ علیہ وسلم ام پتن ہجرت حکم آو نبین فرمو پنن صحاب دپن نکن کس کر ہجرت تو نکن کس کر ہجرت وچو اللہ تعالی کیا فرمو ہجرت کرن ولس نبیس کو نبیس کو چھ گس مدینہ منورہ یس دپن کر ہجرت تمس کیا دت ربن اناو والذین ہاجروا فی اللہ من بعد ما ظلموا یس ہجرت کری نبی سندس عالمس پہ رب العالمین سند خاطر تم سن دنیا تی کر بہ آباد تم سن دنیا تھا بکر سکون والاجر آخرت الاکبر وچ وائی تھس کم الفاظ کری اللہ تعالی استعمال سورہ نحل کھول جو گری رب دپن والاجر الاخرت اکبر تہ پتہ پکیا دم تم آخرت اندر یمن ہجرت کرن والن یمو نبی سندس عالمس پہ ہجرت کر تم کیا دم بہ بدل آخرت مز ات ون والاجر الاخرت اکبر اکبر ون یہ ونکس کن سات پانی ون کت کر دپان اللہ ان تھوس کم اللہ اکبر بڑی کھت بوڑ حضرت اللہ مگر یہ رب دپ پتم پھلنس اجر اکبر تم تھوت کس اجر آس اگر یوت اجر دت ابو بکر صدیقس تمہ سات بت زن دفا سن دفا ونکس کاش مے کر نبی عالم ہیول مے کن کر ہجرت بت نمہ یہ اجر اکبر آس نا تمہ مسلمانس ونکس مگر گھ سہ عالم یہ سوچ گھ
تیٚلہِ کِتھ کٔنۍ میلہِ اَسہِ یہِ اجر؟ وٕچھ کیٛاہ فرمو محمد رسول اللہ تَمہِ ساتہٕ فرمو العبادتُ فی الحجر کہجرتی الیہ، یُس أکِس فِتنہٕ کِس زمانَس منٛز میون دیٖن رَٹہِ پَتہٕ کَرِ عبادت پَتہٕ کَرِ عمل، تٔمِس چھُ تیوٗت اجر زَن کٔرٕن مےٚ نِش ہجرت اَتھ فِتنہٕ کِس زمانَس منٛز، مگر عمل کَرٕنۍ حظ چھو مُشکِل۔ وٕچھ پانے فرمو روح بٔنِم فِدا تٔمِس پیغمبرَس، پریشان گٔژھِو عمل کران کران، عبادت کران کران گٔژھِو تہٕ فِتنہٕ کِس زمانَس منٛز پریشان، تِکیازِ زمانن الصابرُ فیہم علی دینہ کالقابض علی الجمر، اگر میٲنِس دیٖنَس پٮ۪ٹھ روٗزِو یُس مےٚ دیٖن ترٛومو تۄہہِ قۄرانہٕ سُنتُک دیٖن، ییٚلہِ مےٚ ترٛومو پَتھ کُن، یُس تہِ فِتنہٕ کِس زمانَس منٛز اَتھ دیٖنَس پٮ۪ٹھ روٗد، تۄہہِ چھا پَتہ تٔمِس کۄس پریشٲنی پیٚیہِ تُلٕنۍ؟ میانیو یارو میانیو صحابو، زَن آسہِ کھۄنہِ منٛز نار، زَن آسہِ کھۄنہِ منٛز۔ بہٕ کَرٕ وۄنۍ تۄہہِ سوال اَکھ، اگر کٲنٛسہِ اَتھَس منٛز تھاوو نارٕ تٮ۪نٛگُل، أمۍ سُنٛد دٮ۪ماغ تہِ آسہِ دَزان، أمۍ سُنٛد دِل تہِ آسہِ دَزان، أمۍ سٕنٛدٮ۪ن اُستخانَن سٲرٕے باڈی آسہِ اِنوالو، یہِ آسہِ پریشان، آسہِ نہٕ حظ صبر کیٛاہ چھِ؟ توحیٖد وَنَن والٮ۪ن لٮ۪کھ اللہ کی قسم، مےٚ وٕچھ اَکھ ویٖڈیو اَکھ، تَوَے چھُس بہٕ وَنان، وٕچھو فِتنُک زمانہٕ، اَکھ مولوی صٲب چھُ کَران اِصلاح بیٚیِس مولوی صٲبَس، أکۍ مولوی صٲبَن چھُ کَرتام کوٚرمُت، مےٚ چھَنہٕ تَمِچ پَتہ کینٛہہ، مےٚ وٕچھ یَوُک معاملہٕ سوشَل میٖڈیاہَس، أکۍ مولوی صٲبَن چھُ کوٚرمُت کَرتام واز نَمن عیامَن منٛز، کوٚرنا کیٛاہ کوٚرنا، تَتھ منٛز چھُ تٔمۍ زٕ حدیٖث پٔرمٕتۍ مگر موضوٗع دۄنوَے، موضوٗع دٔپِتھ گوٚو تِم چھِنہٕ حدیٖث، تِم چھِ بَنٲومٕتۍ آسان منٛزٕے، موضوٗع دٔپِتھ گوٚو تی، محدِثَن نِش چھُ تی، اور تِم ٲسۍ اَپُز، موضوٗع گوٚو اَپُز آسان وَنناوُن، تٔمۍ مولوی صٲبَن ٲسۍ تِم زٕ پٔرمٕتۍ، بیٚیہِ مولوی صٲبَن کوٚر اِصلاح نٔیِس ویٖڈیووَس منٛز، أمۍ دیُت ویٖڈیو، دوٚپُن ہے فَلٲنۍ مولوی صٲبَن چھِ یِم زٕ حدیٖث پیٚمٕتۍ، چوٗنٛکہِ یہِ ہسا چھُ سوشَل میٖڈیاہَس کھسان، عام لُکھ ہسا گژھن غلط فہمی ہِنٛدۍ شِکار، یِم حدیٖث زٕ ہسا چھِ موضوٗع، یِم نسا چھِنہٕ صحیح۔ بہٕ کَرٕ تۄہہِ سوال، دۄیو منٛز کٔرِو کوٚر اِصلاح، دۄیو منٛز کٔرِو نہ ییٚمۍ اِصلاح، ییٚمۍ ٲسۍ صحیح کَتھ ؤنۍ، ییٚمۍ ہُہ مطلب موضوٗع حدیٖث کوٚر، یعنی کہِ صحیح ٲس نہٕ سۄ کَتھ، سۄ ٲس غلط کَتھ، تَمہِ سُہ چھا فساد کِنہٕ سُہ چھُ اِصلاح؟ سُہ چھُ فساد، یہِ چھُ اِصلاح، ییٚمۍ دوٚپ نہ حظ یِم چھِ، مگر ییٚمۍ اِصلاح کوٚر یَتھ اُمَتَس، تٔمِس چھو پَتہ کٔمِتۍ کیٛاہ ٲسۍ لیٚکھِتھ؟ اللہ کی قسم دوس بخار، تٔمۍ سٕنٛدِ کورِ لیٚکھ، تٔمۍ سٕنٛدِ کورِ آسہٕ لیٚکھٕ سیٚدِ سیوٚد، بیٚیہِ تِم لیٚکھٕ، بہٕ اوسُس دَپان آسمان کیٛاہ زیو نہٕ چھلہِ چھلہِ ؤسِتھ یَتھ زٔمیٖن، تٔمۍ سٕنٛزِ بیٚنہِ لیٚکھ، تٔمۍ سٕنٛزِ ماجہِ لیٚکھ، مےٚ سوٗنٛچ، مےٚ دوٚپ ییٚمہِ مولوی صٲبَن یہِ اِصلاح کوٚر یِمن دۄن حدیٖثن، دوٚپ ہے یِم نہ چھِنہٕ صحیح نبی سٕنٛدۍ فرمان، اصل حظ چھُ یِتھ پٲٹھۍ أمۍ کوٚر اِصلاح، مگر ییٚلہِ یِمو یہِ پَنُن یہِ ویٖڈیو آسہِ وٕچھان، پَتہٕ آسہِ یہِ وٕچھان تَلہٕ کَنۍ کورِ لیٚکھ پانَس، أمِس کیٛاہ گُزریو؟ تُہۍ سوٗنٛچِو پَنٕنہِ آیہِ اللہ کی قسم، ہماری بی ماں ہے، ہماری بی بہن، ہماری بی بیٹیاں، تُہۍ سوٗنٛچِو پانہٕ، دَپیو اگر مےٚ آسہِ یِتھ پٲٹھۍ، میٲنہِ کورِ آسہِ لیٚکھ کٔرِتھ، میٲنہِ ہمشیرَس آسہِ کٲنٛسہِ لیٚکھتھ منٛز کٔرمٕژ، تٔمِس اَتٮ۪ن پیوٚو مےٚ یاد، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم فرمو یاتی علی الناس زمان الصابر فیہم علی دینہ کالقابض علی الجمر، میٲنِس دیٖنَس پٮ۪ٹھ، حق کِس دیٖنَس پٮ۪ٹھ روزُن حظ چھُ نار رَتھن منٛز تُلُن، مےٚ دوٚپ پٔزۍ پٲٹھۍ آسہِ أمۍ سُنٛد دٮ۪ماغ تہِ دَزان کورِ لیٚکھ وٕچھِتھ، أمۍ سُنٛد دِل تہِ آسہِ دَزان، مگر یا تہٕ چھُس ترٛاوُن یہِ، یا تہٕ چھُس پوٚز وَنُن ترٛاوُن، نَتہٕ چھَس لیٚکھٕ رَٹنہِ، نَتہٕ چھَس لیٚکھٕ رَٹنہِ۔ ترٛےٚ چیٖز تھٲیزیو یاد، یا چھُ توحیٖدَس کُنہِ جایہِ نۄقصان یِوان واتناونہٕ، یا سُنتَس یا صحابَن پٮ۪ٹھ ڈِسکَس، تِہُنٛد ذات کٔرِتھ اَمہِ پَتَن صحاب یِمَن ٹارگیٹ بَناونہٕ۔ وۄنۍ بوٗزِو اَصٕل حقیٖقت، وۄنۍ بوٗزِو رِیَلٹی، بیان چھِ کَران سٲنۍ موج حضرت عایشہ، أسۍ وٕچھو سیٖرتِ رسول صلی اللہ علیہ وسلم کَمہِ کَتھ حالَس منٛز روٗد، اَمہِ چیٖزُک تہِ خیال، دَپان ژورَے دۄہ برونٛہہ، یعنی کہِ تشریٖفہِ شریٖف نیُک پَتہٕ ژورے دۄہہِ، ژور دۄہ برونٛہہ کھۄتہٕ زیادَے پَہم آو جِسمانی مُبارکَس تکلیٖفَس اَندَر آو پیغمبر، بیمار اوس، یہِ چھِ سٲنۍ موج کَران بیان حضرت عایشہ رضی اللہ تعالیٰ عنہا،
دپن یت گو بیمان پیغمبر برحق صلی اللہ علیہ وسلم مے تر صادر روز مبارکس پٹ مینس حجرس مچ تشریف تھئی مگر یس یتس کشر پچ ون تول تراو تول تراو یتس ون چ کان ایم شاسو چ مے تول تراو منز ون ہر تھئی منز ون سایو ایشو اس کو اس کلچرس مچ الفاظ کران استعمال مگر سوین موج کران اس بیان دپن یلی مے صادر تر پیغمبر اس تراون ان پتس منز منٹ ز منٹ گسا یم اس بی تولانی صادر تھوس ان پتس دش تراون محمد رسول اللہ یعنی کہ بے چینی بیمار ہز نبی رحمت صلی اللہ علیہ وسلم تکلیف شدت پن پان شدت تکلیف اندر ام پتہ نس بے یہ چادر تر زمینٹ گچھت بے یہ چادر تلن تھود بات بے تر چادر دبن حضرت عائشہ تام تائی حجرس مس کے صحاب یتھی پیغمبر کریم چادر تج ام پتہ وچھ برہ کن کیا آسن خبر آمت اجی گئی زبانی مبارک الفاظ بیان فرمو اللہ نت اللہ علی الیہود والنصارا لعنت سنت من یہود بیت من نصارا اتخذوا قبور انبیاء مساجدا یمو پنن پیغمبرن ہزن قبرن پڑی عبادت کر یمو پنن پیغمبرن ہزن قبرن سجدہ گا بنو عبادت گا بنو لعنت سنت من یہود انت نصارا اے مانی ربا مین قبر بن جنبوت اے مانی ربا اے مانی صحابو میسید کر جاؤنا تی یہودیو پنن پیغمبرن سکور میسید کر جاؤنا تی نصارا اکور بکرو توہی سوال پنیو تاٹیو پنیو مسلمانو پنیو بزرگو پنیو محترمو آت حال سات بیماری ملتی کم چیز تو خیال محمد رسول اللہ صلی اللہ پنن صحابن ہندس عقیدت رش کرن نیران نیران یپر زوک تکلیف یپر بیماری شدت ات حالس مز تی رود خیال پنس امتک عقیدت سم درست روزن یمن گوشن اللہ تعالی نقصان واسنا مرن پت اگر یمو شرک کر معاف کریکھ نہ حضرت اللہ وچھو کم چیز رود ات بیماری مز خیال تی وچھو کم کا چھ فرماؤ فرمان یتن تی کریو تیمو کرو پنن پیغمبرن ہن قبرن ہز عبادت تیمو بنو عبادت گاہ ان پت ونن سوئن موچ حضرت عائشہ دبن میون آب پیال سٹھ میں برو کن نبی رحمت فرما میان تا آب پیال بتراو ہتا تمز پنن اتھ مبارک اتھ برکت وول اتھ اتے اس ارچ تراون پیغمبر ات پیال اسمس آب پیال اسمس یہ اس پڑھناوان ان پت اس پنیس روی اس پیرا ترن ترن آب اس پنیس روی مبارک اس ادبی ہماری مس پیرا مگر سن موج کرن بیان یتھی اتھ اس ترامن پیغمبر ات آب پیالس مس پن رو پنیس روی اس پھرناوان سیتی اس من اللہ الہ الا اللہ چو عقید خیال تھی جو ماشن کش گس کھسان عقید شہر نس پر عقید ون نس پر تی وچو کم کت حالس تو کت بیماری مز رسول اکرم صلی اللہ علیہ وسلم پنیس امتس امی قسم خیال تھا لا الہ الا اللہ ام بحدیث شو پرن چو صحیح بخاری صحیح مسلم گاری کھول جو بچو سوال تو لا الہ الا اللہ کلون چن معبودی برحق سوائی حضرت اللہ ان للموت سقرات سید فرموک پنس امتس سید فرموک پنن گرچن سید فرموک پنن صحابن ان للموت سقرات ہاں پچ پچ موت سختی پچ پچ موت سختی پچ پچ موت سختی لا الہ الا اللہ ات موت سختی مز اتور خوشون پیغمبرس اوشتوس وسن پیغمبرس پن روی مبارک او سوری جسن ار کسی تر ات سختی اندر مگر سختی اندر تیش امت درز دی لا الہ الا اللہ بچس پد فرمت اللہ تعالی میں اللہ نہیں ہوں لا الہ الا اللہ کہن چن معبود یمے دوچ یمے ایام چ وچھو ان پر کیا چھ کرن ابو بکر صدیق بھائی دبن مے تو سوت حضرت عباس بیل دراوس اگے مدین مس اگے کوچ ات وچھ جما تھا مر ابا بکر والعباس بمجلس فی من مجالس الانصار ات وچھ انصار ان اس بڑ جما تھا صحابہ وچھم بیت یم آز ساڑھ ژۄداہ شیٚتھ ؤری گٔژھِتھ چھِ کَران صحابن ہُنٛد ذات ڈِسکَس اَمہِ پَتہٕ یَژھان پھلٲنۍ صحابَس نوٚقُس کَڑُن پھلٲنۍ صحابَس نوٚقُس کَڑُن تِم بوٗزِو آز تِم بوٗزِو آز پَتہٕ تھٲیزیو دِلَس لیٚکھِتھ کَم الفاظ بوٗزِتھ بیٚیہِ صحیح حدیث سۭتۍ ثٲبِت بار تھٲیزیو دِوان ابو بکر صدیٖق کَرَن بیان مےٚ تُل حضرت عباس سۭتۍ اَسہِ اوس کوٚتام نیرُن أسۍ درٛایا کہِ کوچہِ کِنۍ
اجوشت بمجلس من مجالس الانصار اجوشت بطق جبيت مجلس انصار الصحابة نزبيت يمكيش كرا وهم يبكون يمنش هيك لغن ودن ودن يمش بانوين ودن اخ صحابي چه بيس كن وچند ايج چه ودن باق صحابي چه بيس كن وچند ايج چه ودن يمش بانوين ودن اشكر يور ارز ما يبكي تو كاز ودن وجه كا كيچا گومت بنيمون ما قص قالوا ذكرنا مجلس النبي منا يمن تكو تش محبت رسول محمد رسول الله صلى الله عليه وسلم اج گئی وار يدو سم مجلس وچ نسيس مجلس سجسانس محمد رسول الله صلى الله عليه وسلم يمچ تاوي بلا اشو دوی دوی تری دوی بہوان پیغمبر بروکن یا اس مسجد مز آسن مسجد مز اوس بہنوان پیغمبر بروکن پتوس بوزنوان قال اللہ وقال رسول از گئی پانچ دہ از گئی اوٹ دہ از گئی دہ دہ اس وشن سمجلسی اس وشن سنسیتی یوس ہری اوس وسن پیغام سوس بوزنوان پنی زبانی محمد رسول اللہ ام چیزی وچنے سے اوائی جائز پنیز قسمت اس ودان کود گئی برکت کود گئی رحمت یم چھ صحاب ودان ابو بکر صدیق تہ لوگ ودنی مگر امہ پتہ گو بے قرار سیدی چودر گھر میں محمد رسول اللہ استاد یم چھ چون یار ودان یم چھ صحاب ودان انصار از ودان کیا اس مطلب اس وچھ پچھ نہ تو پٹھ محمد رسول اللہ ایک پٹھ ودان پیغمبر چھ پتہ کتھا اس من چھ پیغمبر چھ بیمار پیغمبر چھ بیمار وچھو کمی صحابہ چھ آز مسلمان بہن ڈسکس کرنے تم سن ذات تم سن در کئی تم سن ایمان بہن ڈسکس کرنے یو توی بوز پیغمبری برحق صلی اللہ علیہ وسلم ابو بکر صدیق سن زبائی فرموزا ہے ابو بکر صدیق میی تو جو صاحب میی تو جو سر آخی تو رچن آخی تو خوری میدی تو سہار میں نچون بنا تاکر چھو کتا سکا سنی آر رسول منی تو مسجد نبوی مز زہر نماز زہر نماز منی تو مسجد نبوی مز کیا نہیں ہز امبا کرم مجلس تمن صحابت یم نیبری کنی وادان چھ بلائی وخو تمن کری وارو تبک محمد عربی صلی اللہ علیہ وسلم چھو مسجد نبوی مز بلاوان یہ چھتا ہم چیز وادا مسجد نبوی مز حضرت علی اک سیدی دیمن سہار بے سیدی دیمن دیمن روایت نظامت گرا فضل بن عباس یا حضرت عباس دبن یتھی ممبرس نزدیک ووت پیغمبر امی حجر پٹ مسجد تام لگ زمین لکیر پائی مبارک یتس حالس مز تو خیال کنک یمن صحابن ہند دبن تو موجود مگر نبی سن خاطر چھ پائی مبارک نز لکیر لگ زمین برابر مسجد نبوی تام ممبرس نزدیک ویت تو کت کٹ دبس خاصس ممبرس یار مے خیال کائت چھ مہمات مے تھی وہ ممبرس پر بہن گئیت اللہ میتھے وہ ممبرس پڑ بہن ممبرس پڑ بھی شفیع الرحمان مبارک پوری کھل جاؤ سچ کرن بیان ممبرس پڑ بھی تے یہ صحابہ جمع گئی مسجد نبوی فرمو اللہ نت اللہ علی الیہود والنصارا تمن یہود اللہ نت تمن نصارا اللہ نت اتخذوا قبور انبیائهم مساجدا یہ مو پنن پیغمبر نے زن قبرن پٹ سجدہ بنو اللہ اکبر گڈ نکلا فرس تاشو پتہ ہے پت کیا فرنے میں بھی کرن ما چھنا کرن ما چھنا ربنا تقبل منا انك انت السميع العليم واخر دعوانا الحمد لله رب العالمين